سے الگ ہے، سب سے جدا۔ سنو ایک نئی آواز، باتیں نئی ہیں، نیا انداز۔ سنو ایک نئی آواز، دل سے ہے آپ کے ساتھ، نیا ہے یہ پیش قدم۔ السلام علیکم۔ پیش قدم کا ایک اور شمارہ لے کر ہم حاضر۔ میں ہوں آپ کا میزبان یاسف ملاح۔ اور میں ہوں نورین فاروق۔ آج کے شمارے میں آپ کو سنائیں گے پوئٹک جسٹس کا ایک نیا گانا۔ All I need is a time machine. بات ہوگی نیند کی کمی کی۔ کیفیٖن چھِ کانٛہہ پیشنٹ کھٮ۪وان، نِکوٹیٖن، کوکین یا ایمفیٹامین، تٔمِس چھِ اَمہِ سۭتۍ یہِ نِندٕر نہ یِنٕچ پرابلم گژھان۔ اور جانیں گے کہ کیسے آپ اپنی تخلیقی صلاحیتوں کو روزگار کا ذریعہ بنا سکتے ہیں۔ تو ہماری کمپنی اس چیز میں بلیو کرتی ہے کہ انفارمیشن ٹیکنالوجی گھر گھر تک پہنچے۔ لیکن سب سے پہلے سنتے ہیں ہماری آج کی خاص پیشکش دستکاری کی صنعت کے متعلق۔ سامعین، کشمیر جو کہ اپنی خوبصورتی کے لیے دنیا بھر میں مانا جاتا ہے، وہیں یہاں کے ہنرمند اشخاص کے ہاتھوں بنائے ہوئے دستکاری کے عظیم نمونے کشمیر کے لیے ایک منفرد مقام حاصل کرنے میں کامیاب ہوئے ہیں۔ لیکن بدقسمتی سے پچھلے کئی برسوں سے دستکاری کی اس عظیم صنعت، جس کو کشمیر کی معیشت میں ایک اعلیٰ مقام حاصل ہے، کو طرح طرح کی مشکلات کا سامنا ہے۔ اسی حوالے سے سنتے ہیں پیش قدم کے انیس زرگر کی تیار کردہ رپورٹ زبیر مشتاق کی زبانی۔ لٔگِتھ تہِ اکھ اَنٕر، ترٛےٚ ملٲیی پانٛژھ ڈۄڈَے سۭتۍ، پانٛژھ دٲنٛتۍ تہِ اکھ ڈۄڈَے، لٔگِتھ آو گۄلٲبۍ، پانٛژھ دٲنٛتۍ آو گۄلٲبۍ۔ قالین ہماری وادی کی مالی معیشت کا ایک اہم ذریعہ ہے۔ کشمیری دستکاری سے آنے والی آمدنی میں اس کا تقریباً 60% حصہ ہوتا ہے۔ ریاست جموں و کشمیر میں قالین کے کاروبار سے کئی ہزار لوگ وابستہ ہے، جس میں بنانے سے لے کر بیچنے تک ہر طبقے کے لوگ ایک اہم رول ادا کرتے ہیں۔ نذیر احمد، جو ایک دستکار ہے، ہمیں اس کے بنانے کا طریقہ بتا رہے ہیں۔ ییٚمہِ ساتہٕ أسۍ قٲلیٖن مۄکلاوان چھِ، پَتہٕ چھِ أسۍ گژھان وۄستہٕ کران یِم سَپدے قٲلیٖن۔ پَتہٕ چھِ أسۍ تٔمِس تورٕ ہٮ۪وان ییٚنۍ، پَتہٕ چھُ اَسہِ ییٚنۍ آسان یہِ تارٕ وارٕ چھُ یارُن، چاہے 18 تورٕ آسہِ یارُن یا چاہے 16 تورٕ آسہِ۔ اَنان چھِ أسۍ سَملہٕ ہیوٗ، سَملہٕ منٛز چھِ أسۍ ترٛاوان یہِ، پَتہٕ چھِ أسۍ یاران یہِ، اَکھ نفر چھُ چاہے زٕ نفر آسان۔ باضٲبطہٕ مطلب ژھانٛڈوان چھِنہٕ أسۍ یہِ داجَن منٛز، پَتہٕ چھِ أسۍ کھالان یہِ وانَس، وانہٕ پٮ۪ٹھ چھِ أسۍ کَران اَتھ کھال وال۔ پَتہٕ چھِ أسۍ گژھان وۄستَس، وَلہٕ حظ اَسہِ، پَتہٕ چھِ أسۍ دِوان سُہ اَسہِ تورٕ رنٛگ ہسا۔ پَتہٕ چھِ أسۍ دِوان کاکَذ واکَذ، اَتھ چھِ آسان کاکَذ پٮ۪ٹھ باضٲبطہٕ یِمَن رنٛگَن ہُنٛد ڈِزاین ہٲوِتھ۔ قالین کو تیار کرنے کے لیے دستکاروں کے پاس باضابطہ قالین تعلیم ہوتی ہے، جو ان کو شروعات سے لے کر آخر تک قالین بنانے میں مدد کرتی ہے۔ لٔگِتھ اکھ ڈۄڈَے، ترٛےٚ دٲنٛتۍ اکھ، ژور مکٲے اکھ، ترٛےٚ دٲنٛتۍ اکھ، ژور گۄلٲبۍ اکھ ڈۄڈَے۔ یہِ چھِ سٹارٹ گژھان لگاوان 18 تٲر یہِ ییٚنۍ یہِ حظ پھِران، پتہٕ ییران، پتہٕ کھالان یتھ وانس، پتہٕ دِوان چھُ وۄستہٕ نقشہٕ، چھِ أسۍ پتہٕ یِتھَے کٔنۍ کھالان ڈِزاین۔ یہِ چھُ کاغذسٕے پٮ۪ٹھ ہٲوِتھ یہِ ڈِزاین سورُے، پَنُن چھِ أسۍ بَناوان کِہیٖنۍ۔ یہِ کاغذس پٮ۪ٹھ چھُ، تہِ چھُ یَتھ قٲلیٖنَس پٮ۪ٹھ تہِ آسان۔ یہ تھے علی محمد ڈار، جو ایک دستکار ہے، لیکن محمد اختر ڈار کہتے ہیں کہ بدقسمتی کی بات یہ ہے کہ دستکاری میں کچھ لوگوں کے نازیبا اعمال کی وجہ سے مشکلات پیدا ہوتی ہے۔ مسلہٕ چھُ ییٚتِکۍ ایکسپورٹر چھِ کران کٲم، یِم چھِ گژھان، یِم چھِ ژٹان اَتھ یہِ دٔچھ تَلہٕ۔ پَتہٕ چھِس جناب عٲلی کران کٲم، پَتہٕ چھِس سِلِک دٔچھ جوڑان۔ اگر مےٚ نِش 12,000 قٲلیٖن ہیوٚتُکھ، یِم چھِ کٕنان یہِ لگ بگ بَتھ باغ کیٛاہ گٔے؟ 24,000، یِمن چھِ پٮ۪ٹھٕ بَنان 24,000۔ اگر خریٖدارَس چھِ یہِ، مطلب، انگریز کانٛہہ تہِ چھِ أمِس پسنٛد، دَپان چھِس، "ہے، یہِ کیٛاہ چھِ؟" دَپان چھِس، "یہِ چھِ سِلکان سِلِک۔" مےٚ کیٛاہ چھُ کُنمُت؟ مےٚ چھُ کاٹن سِلِک کُنمُت۔ مےٚ چھُنہٕ کُنمُت سِلکان سِلِک کینٛہہ۔ یِم چھِ أمِس وَنان، "ہے، ناٹَس کیٛاہ چھُ؟" یہِ چھُ وَنان، "یہِ چھِس 20/20۔" یا اَسہِ چھُ کُنمُت 18/18۔ اَتھ کۭژاہ کھٔژ فرق؟ یِم چھِ سورُے کران استعمال کہِ کٲشرِ سٕنٛدِس خوٗنَس چھِ یِم گِنٛدان۔ کیٛازِ یہِ گٔے واریاہ زیادتی، یہِ گٔے نہٕ مے سۭتۍ، یہِ گٔے سارنٕے کٲشرٮ۪ن سۭتۍ زیادتی۔ جب ہم نے یہ بات ہینڈی کرافٹس انسٹیٹیوٹ کے ڈائریکٹر زبیر احمد میر سے پوچھی تو ان کا رد عمل یوں تھا۔ کارپٹ کا جہاں تک آپ کہیں پہ بھی چیک کریں گے، جو اصل میں ریئل بائر ہوتے ہیں، ان کو پورا پتہ ہوتا ہے، they understand the subject very well۔ ان کو پورا پتہ ہوتا ہے کہ یہ کیا ہے، وہ کیا ہے۔ اس طرح نہیں ہے کہ یہاں سے ہم اس کو کاٹن کاٹ کے اس کو سلک لگا دیں گے۔ थ्रेड्स एंड वहाँ बताएंगे भाई ये सिल्क कम सिल्क कपड़ा, ऐसा नहीं है। बट ऐसा लोग करते हैं। वो जीआई के लिए हमने अप्लाई किया है। जब जीआई की हम रजिस्ट्रेशन करेंगे, उसमें बाद में क्या होगा कि आपको सर्टिफाई करना पड़ेगा लास्ट में, तो whether this is 100% Kashmiri carpet, whether it's silk and all that। वो जहाँ तक हमारा सवाल है, हम इस पे वर्कआउट कर रहे हैं और already system is in place with Central Silk Board, जहाँ पे वो टेस्ट कर लेते हैं कि टू वेरीफाई वेदर जो सिल्क है वो 100% प्योर सिल्क लगता है, नहीं लगता है। उसके बाद वो अपना लेबल भी उस पर लगा। इसके अलावा उन्होंने बैरून रियासत के मशीन से बनाए गए गैर मियारी कालीन को कश्मीरी कालीन से मंसूब कराने पर अपनी मायूसी का इजहार किया। बाहर भी लोग कार्पेट वीविंग करते हैं। अगर बाहर कार्पेट वीविंग करते हैं, we don't mind that। अगर वो सिल्क कार्पेट बना लेते हैं, अच्छी बात है, लेकिन अगर सिल्क कार्पेट्स बनाते हैं, then they should cell. वो कार्पेट्स बेचे, लेकिन अपने हिसाब से बेचे। अगर मिर्जापुर में बनता है, जयपुर में बनता है या कहीं दूसरी जगह बनता है, वो जयपुरी कालीन बनाए, लेकिन वो बेचते हैं एज ए कश्मीरी कार्पेट, जो कि ट्रेड के लिए अच्छा नहीं है। उसके लिए हमने प्रपोजल भेजा है गवर्नमेंट को एंड I am hopeful, इंशाल्लाह विदिन मंथ उस पर हम काम स्टार्ट करेंगे। अभी वो प्रपोजल अप्रूव नहीं हुआ है। सामीन, दस्तकारी हमारी तहजीब का एक नुमायां असासा है, जिसकी हमें अमली तौर पर हिफाजत करनी चाहिए। نَو دٲنٛتۍ اکھ پیروز، ترٛےٚ مکٲے اکھ پیروز، ژور مکٲے اکھ پیروز، اکھ تھٔج تہٕ اکھ ڈۄڈ۔ क्या आप पुराने करियर ऑप्शन से तंग आ चुके हैं या कुछ मुख्तलिफ करियर की तलाश में हैं? तो चलिए ले चलते हैं आपको एक नई राह की ओर। Islamic University of Science and Technology आपके लिए पेश करता है कुछ दिलचस्प और मुख्तलिफ डिग्री कोर्सेज, जैसे Food Technology, Actuarial and Financial Mathematics और पीस एंड कॉन्फ्लिक्ट स्टडीज। और इसके अलावा बहुत कुछ, जैसे जर्नलिज्म और कंप्यूटर एप्लीकेशंस। एडमिशन का अमल शुरू हो चुका है। तो जल्दी कीजिए, फॉर्म भरने की आखिरी तारीख है 21 मई। फॉर्म्स आपके जिला डिग्री कॉलेज में भी दस्तयाब हैं। तो देर मत करें और अपनी जिंदगी बदल दें। मसरूफियात के इस दौर में जिंदगी का तर्ज अमल काफी बदल गया है, जिसकी वजह से नींद न आने की शिकायत एक आम सी बात बन गई है। इसी मौजू को आगे बढ़ाते हुए सुनते हैं डॉक्टर जाहिदा की गुफ्तगू पेश कदम के शाहिद उवैस के साथ। अस्सलाम वालेकुम सामीन, मैं हूं आपका मेजबान शाहिद उवैस। आज हम इंसोम्निया या नींद की कमी के बारे में बात करेंगे। इस मौजू के हवाले से हमने मदऊ किया है डॉक्टर जाहिदा को। डॉक्टर साहिबा, अस्सलाम वालेकुम। वालेकुम सलाम। पेश कदम के हेल्थ सेगमेंट में आपका खैर मकदम है। शुरुआत में जानना चाहेंगे कि हम कब यह कह सकते हैं कि कोई शख्स इंसोम्निया का शिकार है। شاہد صٲب، یِتھ کٲٹھۍ چھِ أسۍ زانان کہِ سٲنۍ سامعیٖن چھِ زیادٕ تر کٲشِر سمجھان، تہٕ تِہنٛدِ آسٲیشہِ موٗجوٗب کرٕ بہٕ کٲشرِس منٛز انسومنیاہٕچ وضاحت۔ انسومنیا مطلب گوٚو نِندٕر نہ یِنۍ تہٕ پوٗرٕ راتس نِندٕر نہ کرٕنۍ۔ یہِ چھِ أسۍ یوٗجولی آسان میڈِکل یا سایکیٹرک ڈِس آرڈر سۭتۍ ایسوسیٹ۔ اکھ انسومنیا چھُ آسان یتھ منٛز پیشنٹس نِندٕر نہ یِوان چھِ اکہِ ہفتہٕ کھۄتہٕ کم کالس، اتھ چھِ أسۍ ونان ٹرانزینٹ انسومنیا۔ بیٛاکھ انسومنیا چھُ یتھ منٛز پیشنٹس اکہِ رٮ۪تہٕ کھۄتہٕ زیادٕ یہِ تکلیف چھُ آسان کہِ سُہ چھُنہٕ ہٮ۪کان پوٗرٕ راتس نِندٕر کٔرِتھ۔ بیٛاکھ انسومنیا چھُ کرٛونِک آسان، یتھ منٛز پیشنٹس 6 رٮ۪تو کھۄتہٕ زیادٕ یہِ تکلیف روزِ۔ انسومنیا یُس زن بیٛاکھ اکھ ٹایپ چھُ، یتھ منٛز پیشنٹس چھِ گۄڈٕنیتھ نِندٕر نہ کھسان، تہٕ یُتھُے سُہ نِندرِ خٲطرٕ چھُ گژھان، تٔمِس چھَنہٕ نِندرٕے یِوان، تہٕ یہِ چھُ آسان یوٗجولی ایسوسیٹ اینگزایٹی ڈِس آرڈرس۔ بیٛاکھ اکھ چھُ آسان، یتھ أسۍ مِڈل انسومنیا چھِ ونان۔ پیشنٹ چھُ نِندٕر کران، سُہ چھُ مٔنٛزۍ پننہِ نِندرِ منٛز تھوٚد وۄتھان تہٕ تمہِ پتہٕ چھُنہٕ ہٮ۪کان تٔمِس نِندٕر یِتھ کینٛہہ۔ یہِ چھُ آسان اَسہِ ایسوسیٹ یوٗجولی میڈِکل اِلنس، تٔمِس چھُ آسان پین ڈِس آرڈر۔ بیٛاکھ اکھ چھُ آسان اَسہِ ٹرمینل انسومنیا، یتھ منٛز پیشنٹس راتس چھُ سُہ نِندٕر کران، مگر صُبحس چھُ سُہ واریاہ سُلہِ نِندرِ وۄتھان، تہٕ یہِ چھُ آسان ایسوسیٹ ڈپریشنس سۭتۍ۔ ڈاکٹر صاحبہ، ہمارے سامعین کو انسومنیا کے وجوہات کے بارے میں کچھ جانکاری دیجیے۔ یِمے ضروٗری وجوہات چھِ انسومنیا، تتھ منٛز چھِ آسان سٹیمولنٹس یتھ أسۍ ونان چھِ، لایک کیفیٖن چھِ کانٛہہ پیشنٹ کھٮ۪وان، نِکوٹیٖن، کوکین یا ایمفیٹامین، تٔمِس چھِ امہِ سۭتۍ یہِ نِندٕر نہ یِنٕچ پرابلم گژھان۔ بیٚیہِ چھِ أسۍ وٕچھمٕتۍ آز کل چھِ اوور the counter سٲری، مطلب پیشنٹس یا انسان پانے اینٹی بایوٹک نِوان۔ اکھ اینٹی بایوٹک چھِ یتھ أسۍ ونان چھِ فلوروکوینولون۔ اگرے سُہ پیشنٹن زیادٕ نیوٗ، ایکسیس نیوٗ وداؤٹ میڈیکل پرسکرپشن، تہٕ تَمِچ اگرے ٹاکسِٹی گٔے، أمِس چھِ اَمہِ سۭتۍ اِنسومنیا گژھان، أمِس چھِنہٕ اَمہِ سۭتۍ نِندٕر یِوان کینٛہہ۔ بیٛاکھ اکھ چھِ، اگرے کٲنٛسہِ چوٹ یی، اِنجُری گژھِ، تَمہِ سۭتۍ ہیٚکہِ تٔمِس دگ گٔژھِتھ، تَمہِ سۭتۍ تہِ چھِنہٕ یِوان پیشنٹس پوٗرٕ راتس نِندٕر کینٛہہ۔ بیٛاکھ اکھ چھِ آسان زندگی ہٕنٛدۍ اُتار چڑاو۔ کٲنٛسہِ چھِ مٮ۪نٹل، اِموشنل ٹٮ۪نشن آسان، ؤرٕک پرابلم چھِ آسان، فاینانشل سٹرٛٮ۪س چھِ اکھ اِمپاٹنٹ کاز، ییٚمہِ سۭتۍ زن پیشنٹس پوٗرٕ راتس نِندٕر چھنہٕ یِوان۔ بیٛاکھ اکھ چھُ آسان مٮ۪نٹل ڈِس آرڈٲرٕس، تتھ منٛز چھِ یِوان ڈِپریشن، اوبسیسِو کمپلسِو ڈِس آرڈر تہٕ پوسٹ ٹرومیٹک سٹرٛٮ۪س ڈِس آرڈر، ییٚمہِ سۭتۍ زن پیشنٹس پوٗرٕ راتس نِندٕر یا چھنہٕ یِوان کینٛہہ۔ کٲنٛسہِ اگرے دٮ۪ماغس منٛز لیجن آسہِ، برین لیجن آسہِ، یا کُنہِ کالہٕ برونٛٹھ آسٮ۪س دٮ۪ماغس چوٹ ووتمُت، تٔمِس تہِ ہیٚکہِ نہٕ پوٗرٕ راتس نِندٕر یِتھ کینٛہہ۔ بیٛاکھ اکھ اِمپاٹنٹ چھُ آسان میڈِکل کنڈِشنز، یِتھ کٔنۍ زن تھایرایڈ ہارمونٕچ لیول زیادٕ آسہِ بلڈس منٛز، اگرے گژھِ، یتھ أسۍ ہایپر تھایرایڈزم آسہِ، یا کانٛہہ پیشنٹ آسہِ ریہہ ہارُک شِکار، تٔمِس تہِ چھِ اِنسومنیاہٕچ پرابلم آسان۔ بیٚیہِ چھِ آسان، أسۍ چھِ وٕچھمُت زِ ایتھلیٹسن منٛز تِم چھِ سٹرینس واریاہ فزیکل ایگزرسائز کران، تِمن تہِ چھِ یہِ پرابلم ہٮ۪کان گٔژھِتھ۔ یہ بھی جاننا چاہیں گے کہ اس بیماری سے ہم کیسے چھٹکارا پائیں۔ اتھ منٛز چھُ گۄڈٕنیتھٕے یُتھُے أسۍ، ییٚمِس پیشنٹس نِندٕر نہ یِنٕچ تکلیف آسہِ، تٔمِس چھِ أسۍ گۄڈٕنیتھ وٕچھان، یہِ ما چھِ کانٛہہ دوا نِوان، یہِ ما چھِ أمِس سایڈ اِفیکٹ آسان اَمہِ دَوہُک، یا أمِس ما چھِ کانٛہہ سایکالجِکل، مٮ۪نٹل کانٛہہ ڈِس آرڈر، سُہ چھِ أسۍ گۄڈٕنیتھ أمِس ٹرٛیٖٹ کرُن۔ دوٚیِم چیٖز چھُ اِمپاٹنٹ أمِس ایوایڈ کرُن، أمۍ ما چھِ سٹیمولنٹس کانٛہہ نِوان، یُس مےٚ گۄڈٕنیتھٕے ووٚن، یُس اِمپاٹنٹ وجوہات چھِ نِندٕر نہ یِنٕچ۔ یا أمِس چھِ أسۍ پیشنٹ ایجوکیشن کرٕنۍ، کاونسلنگ کرٕنۍ کہِ اگر أمِس ٹرانزینٹ اِنسومنیا چھِ یا اینگزایٹی چھِ، سُہ چھُ دوٗر کرٕنۍ، یا أمِس چھِ أسۍ رِلیکزیشن تھیرپی دِنۍ، تَمہِ سۭتۍ ہیٚکہِ أمِس یہِ تکلیف دوٗر گٔژھِتھ۔ اب آخر میں یہ بتائیں کہ اس کا علاج ہم کیسے کریں؟ گۄڈٕنیتھٕے یِتھ کٲٹھۍ مےٚ دوٚپ کہِ گۄڈٕنیتھٕے چھِ أسۍ وٕچھُن اگرے أمۍ سٕنٛدۍ وجوہات کیٛاہ چھِ نِندٕر نہ یِنٕچ، سُہ چھِ أسۍ کران ٹریٖٹمنٹ۔ تَمہِ باوجوٗد اگر نہٕ أمِس پیشنٹس ٹھیٖک گژھِ، أمِس پَزِ ڈاکٹر صٲبَس سۭتۍ مشورٕ نیُن، کنسلٹ کرُن ڈاکٹر، سُہ ہیٚکہِ أمِس ادویات دِتھ، میڈِکیشنز دِتھ، تہٕ یہِ ہیٚکہِ ٹریٖٹیبل گٔژھِتھ، سُہ ہیٚکہِ اَمہِ، یُس زَن أمِس یہِ تکلیٖف چھُ نِندٕر نہ یُن، اَمہِ سۭتۍ چھُٹکارٕ پٲیِتھ۔ شکریہ ڈاکٹر صاحبہ آپ کی صلاح کے لیے۔ سامعین، اسی کے ساتھ دیجیے اجازت اور آپ سنتے رہیے پیش قدم۔ سامعین، آئیے سنتے ہیں۔